مگر بہٕ وَنو تۄہہِ اکھ سودا اکھ، کٔروا؟ کٔروا؟ نفعُک سودا چھُ انشاءاللہ، نفعُک سودا انشاءاللہ۔ ضوٚرتھ چھا؟ سُہ فٲیدٕ، سُہ سودا یتھ منٛز دُنیا تہِ گژھِ آباد۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ تہٕ بہٕ چھُس ہر کٲنٛسہِ گُزٲرِش کران پننہِ پننہِ جایہِ، أسۍ سونٛچو کینٛژن مِنٹن۔ أسۍ ییٚلہِ وٕچھو، اَسہِ چھِ تِم تہِ کینٛہہ خرچات، یِم نہٕ اِسلامن چھِ جٲیِز، نہ چھِ شریعتن قانوٗنن تہِ جٲیِز۔ ٹھیٖک چھا؟ تِم چھِ اَسہِ کینٛہہ خرچات اور تِم خرچہٕ چھِ واریاہ زیادٕ۔ مثلاً وَنہٕ بہٕ کینٛہہ خرچہٕ تۄہہِ۔ اَکھ خرچہٕ چھُ، ییٚمیُک وٕنکیٚنَس اَکھ سون نوجوان چھُ شِکار گوٚمُت، سُہ گوٚو سگریٹ۔ اگر ایوریجس اندر گۄڈٕ چھُ یہِ اسلامن تہِ گۄنہٕے، اسلامن چھُنہٕ جٲیِز یہِ۔ اور ییٚلہِ أسۍ فزیکلی وٕچھو، انسان سُنٛد صحت تہِ چھُ امہِ سۭتۍ گژھان شِکار امیُک، ٹھیٖک چھا؟ اکہِ مہلک بٮ۪مارِ ہُنٛد شِکار چھُ گژھان۔ کیٛاہ چھُنہٕ تمِچ وننٕچ ضروٗرت کینٛہہ، تِکیٛازِ تُہۍ چھِو زانن وٲلۍ۔ اتھ پٮ۪ٹھ ییٚلہِ أسۍ وٕچھو، اتھ پٮ۪ٹھ کوٗتاہ چھُ اکھ سون نوجوان خرٕچ کران، تیٚلہِ چھنہٕ کتھٕے۔ کم از کم اگر اکی اکی سگریٹ ڈیبہِ اکھ نوجوان دۄہس چیٚیہِ، کم از کم چھِ 50 رۄپین کم سے کم یِوان یہِ۔ اور یِم گٔے لگ بگ رٮ۪تس 1500 رۄپیہِ۔ گٔیا؟ اتھ کیٛاہ؟ نۄقصان ہا کِنہٕ فٲیدٕ؟ اتھ چھُ صرف نۄقصان یہِ۔ فٲیدٕ ؤنۍ تو مےٚ اکھ امیُک، اکھ فٲیدٕ ؤنۍ تو۔ چھا کانٛہہ فٲیدٕ؟ تو اگر ؤنِو ٹینشن دوٗر گژھِ، ٹینشن نہیں۔ قرآن چھُ ونان، "الا بذکر اللہ تطمئن القلوب۔" اگر تۄہہِ پٔزۍ پٲٹھۍ اطمینان ضوٚرتھ آسہِ، اطمینانِ قلب، سُہ چھُ نمازِ منٛز، سُہ چھُ ذِکرِ منٛز، سُہ چھُنہٕ سگریٹس منٛز۔ یہِ چھُ کٔمۍ تام غلط تۄہہِ ووٚنمُت، کنس منٛز یِوان ووٚنمُت کہِ امہِ سۭتۍ چھُ ٹینشن ژلان۔ نہ، امہِ سۭتۍ چھُ حد بدی ٹینشن پتہٕ وۄتھان بیٚیہِ۔ چھا صحیح؟ گوٚو یِم کیٛاہ؟ أتھۍ سۭتۍ وٕچھو أسۍ، أسۍ چھِ وٕنکیٚن انٹرنیٹس سۭتۍ چھِ أسۍ وٕنکیٚن آوٕرۍ۔ اتھ پٮ۪ٹھ چھِ أسۍ خرچہٕ گژھان۔ ییٚلہِ وٕچھو، اتھ چھِ أسۍ فٲیدٕ کھۄتہٕ زیادٕ نۄقصان۔ تِکیٛازِ اتھ چھِ کینٛہہ علماء لیکھان، دپان، یہِ چھُنہٕ انٹرنیٹ کینٛہہ، یہِ چھُنہٕ انٹرنیٹ، یہِ چھُ اینٹر ٹُو نیٹ۔ اینٹر۔ اکھ گوٚو انٹر، اَمِچ سپیلنگ کیٛاہ چھِ؟ INTER، enter. نہ، یہِ چھُ ENTER، enter, enter, enter to net. Enter معنی کیٛاہ گوٚو؟ دٲخل گژھُن گوٚو نا؟ بہٕ چھُس کمٕے زانان، تُہۍ چھِو میانہِ کھۄتہٕ زیادٕ۔ اینٹر معنی کیٛاہ گوٚو؟ دٲخل گژھُن۔ To net. Net کتھ وَنان؟ جال۔ اینٹر ٹُو نیٹ، جو ایک بار داخل ہو گیا نا، پتہٕ ہیٚکہِ نہٕ سُہ یَلہٕ گٔژھِتھ۔ سُہ چھُ تٔمِس أکِس جانور سٕنٛدۍ پٲٹھۍ پتہٕ بنٛد گژھان، پتہٕ چھُ آسان سُہ پنٕنۍ یِم پر پھڑپھڑاوان۔ واپس ہیٚکِس نہٕ انٹرنیٹ پٮ۪ٹھ ترٛٲیِتھ۔ یہِ چھُ اینٹر، اتھ چھُ غلط ناو آمُت تھاونہٕ۔ اصل چھُ اتھ ناو اینٹر ٹُو نیٹ۔ ییٚمِس اکہِ لٹہِ یہِ بٮ۪مٲرۍ لگان چھےٚ، یہِ چھُنہٕ پتہٕ زندگی بھر أمِس یَلہٕ ترٛاوان۔ صرف گژھِ ییٚلہِ رۄب مہربان سپدٮ۪س، ہدایت کر رب العالمین۔ تہٕ بہرحال میانیو عزیزو، گوٚو یِم چھِ کینٛہہ خرچات یِم لگ بگ وٕنکیٚن ہر کٲنٛسہِ چھِ، چاہے کانٛہہ غریٖب چھا یا أمیٖر چھا، ہر کٲنٛسہِ چھِ یِم خرچہٕ۔ مگر بہٕ وَنو تۄہہِ اکھ سودا اکھ، کٔروا؟ کٔروا؟ نفعُک سودا چھُ انشاءاللہ، نفعُک سودا انشاءاللہ۔ ضوٚرتھ چھا؟ سُہ فٲیدٕ، سُہ سودا یتھ منٛز دُنیا تہِ گژھِ آباد تہٕ دیٖن تہِ گژھِ آباد، ایمان روزِ سلامت انشاءاللہ۔ اور بیٚیہِ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ یہِ شخص یہِ سودا کرِ نا، برابر یہِ سودا کرِ، مرنہٕ پتہٕ تہِ روزٮ۪س امیُک ثواب چالو، بنٛد گژھِ نہٕ کینٛہہ۔ کٔروا انشاءاللہ سٲری؟ سٲری کرنا انشاءاللہ؟ سُہ گوٚو یہِ کہِ أسۍ کرو پننہِ زندگی منٛز کٲم اکھ۔ واریاہ کامہِ چھِ انشاءاللہ کرنہِ، مگر یہِ کٲم کرہو أسۍ اسلام باپتھ۔ سُہ گوٚو یہِ کہِ یۄس مےٚ آمدنی چھِ، یہِ بہٕ زینان چھُس، امہِ منٛز گوٚژھ منتھلی دیٖنس لگُن کینٛہہ، رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ مےٚ گژھِ نہٕ گرٕ یُن وننہِ کینٛہہ، وَلہٕ حظ، آز ووتُے وۄنۍ رٮ۪تھ تہٕ اَتہِ دِتُن رۄپیہِ 10 دِنہٕ۔ نہ، نہ، یہِ تھاوو بہٕ کنٹِنیوٗ، یُس نہٕ ژھیٚنہِ ہا زٕہٕنۍ۔ تۄہہِ چھو میٲنۍ کتھ فِکرِ؟ یُس نہٕ زٕہٕنۍ ژھیٚنہِ ہا، سُہ کیٛاہ گوٚو؟ أسۍ تھاوو پننِس اکاونٹس لِنک کٔرِتھ کتھ سۭتۍ؟ ادارٕ کِس اکاونٹس سۭتۍ۔ تاکہِ ییٚلہِ تہِ رٮ۪تس منٛز کُنہِ ساتہٕ ترِ میٲنِس اکاونٹس منٛز 100 رۄپیہِ، چاہے بہٕ 100 تھاوٕ ہا، 200 تھاوٕ ہا، 500 تھاوٕ ہا، 1000 تھاوٕ ہا، ییٚمِس سۭتۍ رۄبن یٲری کٔرمٕژ آسہِ اور ییٚمِس سۭتۍ حُب آسہِ۔ تِکیٛازِ یٲری چھِ رۄبن سارنٕے کٔرمٕژ، مگر ییٚمِس سۭتۍ حُب آسہِ، سُے کرِ یہِ کٲم۔ ہاں؟ ییٚمِس سۭتۍ محبت آسہِ، ییٚمِس سۭتۍ دِنس ونٛدٕ یِیہِ، ییٚمِس سۭتۍ حلال پونٛسہٕ آسہِ، تٔمِس سۭتۍ یِیہِ ونٛدٕ انشاءاللہ۔ اگر أسۍ کنٹِنیوٗ تھاوو نا، مگر مُلٲزِم حساب، یُتھ کال آز أمِس چھِ اللہ تعالیٰ ہن یہِ، آسہِ اللہ تعالیٰ ہن یہِ، مطلب، یہِ پونٛسہٕ تھوٚومُت یا یہِ مُلازمت تھٲومٕژ، تیٖتِس کالس چھُنہٕ أمِس بیٚیہِ باسٮ۪س تہِ کِہیٖنۍ۔ اور یہِ پانے ژھیٚنہِ چانہِ منٛز یِم 200، 500، 1000، یوٗتاہ ژٕ لیکھِتھ دِکھ، تَمہِ علاوٕ ژھیٚنہِ نہٕ کینٛہہ، یہِ تہِ ژٕ لیکھِتھ دِکھ، تیٖژہن واتہِ ادارٕ کِس اکاونٹس منٛز۔ یہِ روزِ عمر بھر خٲطرٕ، عمر بھر خٲطرٕ روزِ ژےٚ یہِ اکھ سودا اکھ۔ اکھ بزنس اکھ، اور اتھ تُلکھ ژٕ فٲیدٕ دُنیاہس منٛز تہِ، آخرتس منٛز تہِ۔ ٹھیٖک چھا؟ انشاءاللہ سٲری کرنا انشاءاللہ۔ تۄہہِ ترا میٲنۍ کتھ فکرِ؟ مال خرٕچ کرن وول اوس سیدنا عثمان غنی رضی اللہ تعالیٰ۔ تمام صحابی ٲسۍ پننہِ پننہِ حیثیت مطابق، مگر زیادٕ پہن چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، ییٚمۍ نہٕ زٕہٕنۍ کانٛہہ موقعہٕ ضایع کوٚر، یعنی زٕہٕنۍ تہِ نبی صٲبُن ونُن رایگاں کوٚر۔ ییٚلہِ تہِ نبی صٲب فرماوان ٲسۍ، یہِ اوس پنُن ٹوٹھ چیٖز پیش۔ أہنٛدِس مقامس کیٛاہ ونُن، أمِس کیٛاہ دیُت ربن، تہِ چھِ سٲری زانان أسۍ۔ مگر اکھ عجیٖب کتھا اکھ ونو بہٕ تۄہہِ، یۄس لگ بگ تۄہہِ سارنٕے پتہ آسہِ۔ دپان وٕنکیٚنس تہِ چھُ یُس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُہ کیوٗر ہیٚژیو نا مٔلۍ، کتہِ؟ مدیٖنس اندر۔ گۄڈٕ روزیو شریٖک، تِکیٛازِ ییٚلہِ مدیٖنس منٛز گۄڈٕنیتھ صحابی گٔے، مُسلمان گٔے، ہجرت کٔرٕکھ، اتہِ اوس نہٕ آبٕچ ٲس قلت، اتہِ اوس اکُے کیوٗر، یہِ آسہِ بوٗزمُت تۄہہِ، اکُے کیوٗر اوس، یہِ اوس یہوٗدۍ سُنٛد۔ امہِ پتہٕ کیٛاہ آیہِ کٲم کرنہٕ؟ یہوٗدۍ لوگ یہِ گام بڑاوُن، وَنان اَسہِ چھُ، یُتھُے أسۍ دُکاندار چھِنہ یا کانٛہہ بزنس مین چھُ، یُتھُے اَسہِ باسان چھُ ہرتال گوٚو، أسۍ کیٛاہ کران؟ چھُنہ؟ ہرتال یُتھُے گوٚو، أسۍ چھِ 2000 ہُنٛد کوینٹل کٕنان 3000، کیٛاہ لُکھ چھِ مجبوٗر آسان۔ یہِ کَمَن ہُنٛد طریٖقہٕ اوس؟ کٲفرَن ہُنٛد طریٖقہٕ، تِم ٲسۍ مُسلمانَن ظُلُم، مگر أسۍ کَم آز؟ أسۍ چھِ مُسلمانٕے مُسلمانَن پٮ۪ٹھ ظُلُم کران۔ تہٕ بہرحال، اللہ تعالیٰ کٔرِن ہدایت سارنٕے۔ اَسہِ دِن سمجھنُک شعوٗر کٔرِن رب العالمین عطا اَسہِ۔ یہوٗدۍ لوگ یی کرُن، أمۍ لوگ یہِ آب کٕنُن۔ کیٛاہ لوگُن؟ أمۍ لوج یہِ ترٛیش۔ مُسلمان آیہِ بیٚیہِ، ہتہٕ حظ أسۍ حظ غریٖب، اَسہِ یہِ کینٛژھا اوس تہٕ ترٛوو کَتہِ؟ مکسٕے اندر، أسۍ حظ غریٖب زندگی کران بسر، أسۍ کَتہِ اَنو یہِ تہٕ یوٗتاہ؟ فرمان نبی رحمتن کوٚر اعلان، کُس چھُ آز یُس یہِ کیوٗر مٔلۍ ہیٚیہِ؟ اَتہِ ووٚتھ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ أمۍ ہیوٚت یہِ مٔلۍ، مگر أمۍ مون نہٕ کٕنُن، دوٚپنَس وۄنۍ پَتہٕ گوٚو شرط طے کہِ شریٖک روزو، روٗزِو حظ شریٖک۔ شریٖک روٗد کُس؟ عثمان غنی رضی اللہ۔ اوٚتام کٲفرٕ سُنٛد طریٖقہٕ کیٛاہ؟ سُہ اوس، تٔمۍ لوگ آب کٕنُن، مگر وۄنۍ وٕچھو مُسلمان سُنٛد طریٖقہٕ کیٛاہ چھُ۔ وۄنۍ گٔے وٲرۍ مُقرر، وٲرۍ گٔے مُقرر، وٲرۍ گٔے مُقرر۔ اکھ دۄہ چھُ مُسلمانن، یعنی اکھ دۄہ چھُ عثمان غنی سُنٛد، بیٛاکھ دۄہ چھُ یہوٗدۍ سُنٛد۔ مگر یہِ چھُ کٲفِر سُنٛد پننٮ۪ن تہِ بخشان، یِم پننہِ مذہبٕکۍ چھِنہ، تِمن گوٚژھ نہ کم سے کم ریلیف دیُن، تِمن چھُنہٕ بخشان کِہیٖنۍ، تِمن تہِ چھُ یہِ کٕنان آب مٔلۍ۔ مگر یُس دۄہ وۄنۍ مُقرر کٔمِس چھُ؟ عثمان غنی رضی اللہ تعالیٰ، أمۍ کوٚر اعلان عام، چاہے ہندو ہو، چاہے مسلم ہو، چاہے سکھ ہو، چاہے جو بھی ہو، فری شاپ۔ لُکھ کوٚت گژھان؟ سستس نِش گژھان نا۔ ہُم ٲسۍ مذہبن ٲسۍ تِم الگٕے، مگر آب نِنہِ ٲسۍ یِوان کَمہِ دۄہ؟ ییٚمہِ دۄہ وٲرۍ ٲس سیدنا عثمان غنی۔ أمۍ کوٚر اِنسانیتس پٮ۪ٹھ وۄنۍ احسان، وۄنۍ نہٕ مُسلماننٕے یوت پٮ۪ٹھ، أمۍ کوٚر پوٗرٕ اِنسانیتس پٮ۪ٹھ احسان۔ فرماوان، یہِ یہوٗدۍ آو وۄنۍ تنگ، دوٚپُن، انکمٕے گٔے بنٛد، وۄنۍ ما گژھِ یہِ مٔلۍ ہیٚنۍ کانٛہہ؟ انکمٕے گٔے بنٛد، یِم چھِ تھاوان دۄن دۄہن خٲطرٕ آب رٔٹِتھ مُسلمان۔ کیٛازِ بیٛاکھ دۄہ کَمَن ہُنٛد چھُ؟ کٔمِس چھُ؟ کٲفرَس۔ یِم چھِ تھاوان تَمہِ دۄہُک تہِ آب کالَے رٔٹِتھ۔ رَش چھُ لَگان واریاہ زیادٕ۔ یہِ کٲفِر آو واریاہ تنٛگ، دوٚپُن، ہَتہٕ یے أمۍ مےٚ بِزنِسٕے بنٛد کوٚر۔ دوٚپنَس، وۄنۍ یہِ تہٕ وۄنۍ ہٮ۪تھ ژٕ سورُے مٔلی سۭتۍ۔ وۄنۍ ہیوٚت یہِ نٮ۪صٕف تہِ مٔلۍ کٔمۍ؟ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ آز ییٚلہِ وٕچھو مدیٖنہٕ چہِ بستی چھِ اَمِچ سپلاے چلان وٕنکیٚنَس، پریزنٹ دورس منٛز۔ اَکھ گوٚو تَمہِ ساتہٕ۔ آز چھِ باضٲبطہٕ اَتہِ پٮ۪ٹھ پایپہٕ آمژٕ کڑنہٕ، یِم مدیٖنہٕ کٮ۪ن گرن منٛز چھِ فِٹ آمژٕ کرنہٕ۔ یِتھ پٲٹھۍ أسۍ واٹر سپلاے ڈپارٹمنٹ آب چھُ کُنہِ جایہِ پٮ۪ٹھ دِوان، یِتھے پٲٹھۍ چھُ مدیٖنس منٛز چلان یہِ اَمے کیٖریُک آب۔ کیٛاہ چھُ چلان؟ اَمے کیٖریُک۔ مگر وۄنۍ چھِ تِم، وۄنۍ نیوٗ نا یہِ گورمنٹن پننِس احاطس منٛز، ہے نیوٗن حظ۔ وۄنۍ چھِ اَتھ بِل واتان، مگر بِل، یہِ پونٛسہٕ چھُ گژھان، یۄس اَتھ بِل چھِ بَرنہٕ یِوان، منتھلی یا سالانہ بِل چھِ یِوان بَرنہٕ، رٮ۪تہٕ پَتہٕ رٮ۪تہٕ یا وٕہٕرۍ چھِ بِل یِوان بَرنہٕ اَتھ، بَران کَم چھِ، آبٕچ بِل چھِ بَران وۄنۍ کَم۔ لُکھ حظ لُکھ چھِنہ بَران آبٕچ بِل، مگر یہِ چھِ گژھان بینکَس منٛز جمع سیدنا عثمان غنی سٕنٛدِ ناوَس پٮ۪ٹھ۔ کیٛازِ مِلکیت کٔہٕنٛز؟ ہے، پٹھوٲرۍ ریکارڈس اندر چھُنہ درٕج۔ تَلہٕ حظ، اگر تُہۍ پننِس گامس منٛز وٕچھِو، ییٚتہِ چھُ پٹھوٲرۍ ریکارڈس منٛز یہِ تہِ درٕج، مقبوضہ اہل اسلام کوٗتاہ چھُ۔ ہے، چھُنہ حظ؟ کٔمِس کوتاہ چھُ زٔمیٖن ییٚتہِ ناوس، چھِ حظ؟ یِتھے پٲٹھۍ چھُ تتہِ، یُس یہِ کیوٗر، یہِ کٔہٕنٛز مِلکیت ٲس؟ تۄہہِ چھوا تران میٲنۍ کتھ فِکرِ؟ یہِ کٔہٕنٛدِس ناوس پٮ۪ٹھ چھُ درٕج گورنمنٹ ریکارڈس منٛز؟ سیدنا عثمان غنی سٕنٛدِ ناوس۔ اور ییٚلہِ امیُک آب گورنمنٹ لیولہِ پٮ۪ٹھ آو لُکن دِنہٕ، امِچ بِل ییٚلہِ برنہٕ آیہِ، یہِ چھُ اکاؤنٹ، اتھ اکاؤنٹس چھُ سیدنا عثمان غنی سٕنٛدِ ناوس پٮ۪ٹھ ناو۔ یہِ گوٚو دُنیاہَس منٛز مقام۔ مےٚ ووٚن، ییٚلہِ نہٕ دُنیاہَس منٛز یہِ پونٛسہٕ، یِہُنٛد ناو بنٛد گوٚو، ٲخرَتَس منٛز گژھِ ہا؟ ہے، گژھِ ہا؟ تَوَے میٛانیو عزیٖزو، یہِ چھُسو بہٕ تۄہہِ اَکھ سودا وَنان۔ آز کٔرۍتو یُتھُے سودا خۄدایَس تہٕ رسوٗلِ خۄدایَس سۭتۍ۔ چاہے کٲنٛسہِ پَنٕنۍ بَچہِ اَتہِ اِدارَس منٛز پَران چھا یا نہ چھا پَران، گۄڈٕ چھِ دعوت سٲنۍ کہِ سٲری سوٗزِن پَنٕنۍ بَچہِ، چوٗنٛکہِ وۄنۍ زَن چھُنہٕ کٲنٛسہِ بَچہِ یُس بَچہِ سوز پَرنہِ سوزِ ہا۔ بٔچی زَن چھَنہٕ، اولاد، لٔڑکہٕ زَن چھُنہٕ، کوٗر زَن چھَنہٕ، کم از کم اگر سانیو پونٛسو سۭتۍ کٲنٛسہِ ہُنٛد بَچہِ پَرِ، ثواب کٔمِس واتہِ؟ یہِ روزِ نا کنٹِنیو اَسہِ؟ یہِ اکاؤنٹ کَتہِ کھُلہِ اَسہِ؟ ٲخرتس منٛز کھُلہِ نا؟ ییٚلہِ سٲنِس اکاؤنٹس پرٛٮ۪تھ دۄہ رٮ۪تہٕ پتہٕ رٮ۪تہٕ ٹھٮ۪نۍ تَتہِ گژھان آسہِ۔ ہے، گژھِ نا؟ یِتھ پٲٹھۍ ییٚتہِ چھُنا میسیج یِوان سٲنِس اکاؤنٹس، "ہسا ژےٚ ترٛٲیی فلٲنۍ پونٛسہٕ۔" ہُتہِ ییٚلہِ سٲنِس اَتھ اکاؤنٹس ٹھسراے گژھِ، "ہے، فلٲنۍ ترٛٲوٕے ژےٚ نیکی، ہۄ نیکی وٲژٕے، یہِ نیکی وٲژٕے، یہِ نیکی،" أسۍ کۭتیٛاہ خۄش گژھو؟ تَلہ قسم چھُو میٛانہِ، میٛانہِ کَنہِ چھُو خۄدا، أسۍ کۭتیٛاہ خۄش گژھو؟ کیٛازِ تَتہِ چھَنہٕ زیادٕ اَمِچ ضروٗرت اَسہِ۔ تَتہِ آسو نہٕ پریشان سٲری۔ تَتہِ ییٚلہِ واتہِ، ہے، فلٲنۍ ہا سوٗزِ، ییٚلہِ غٲبی مدتھا مےٚ تَتہِ واتہِ قبرِ منٛز، واتہِ مےٚ غٲبی مدتھا، محشر کِس میدانس منٛز واتہِ غٲبی مدتھا، أسۍ کوتاہ خۄش گژھو؟ ہے، گژھوا خۄش؟ سُہ غٲبی مدد چھُ یِموٕے چیٖزو سۭتۍ واتان، ییٚلہِ مےٚ تیُتھ کوٚرمُت۔ کٔرِوا سٲری کوٗشِش انشاءاللہ؟ أزکہِ پٮ۪ٹھے انشاءاللہ۔ تَمہِ خٲطرٕ چھُ بینکس تام تۄہہِ گژھُن، تَتہِ چھُ درخواست لیکھُن۔ اگر نہٕ کٲنٛسہِ پتہ آسہِ کِتھ پٲٹھۍ چھُ لیکھُن، سُہ ہیٚکہِ فونس پٮ۪ٹھ سۭتۍ اَسہِ رٲبطہٕ کٔرِتھ یا تَتہِ منیجر صٲبس سۭتۍ تہِ کتھ کٔرِتھ۔ اور بیٚیہِ یِم اَسہِ ییٚتہِ ذِمہٕ دار چھِ، اَمہِ ادارٕکۍ ذِمہٕ دار چھِ، تِمن سۭتۍ ہٮ۪کن تِم کنٹیکٹ کٔرِتھ تہٕ تِم ہاوَن تِمن کِتھ پٲٹھۍ چھُ۔ ییٚمِس یہِ پننہِ جایہِ ہُہ باسہِ، چاہے 100ُک آسہِ کٲنٛسہِ طاقت منتھلی، 1000ُک آسہِ، 200 ہُنٛد آسہِ، 300، ییٚمیُک تۄہہِ طاقت آسہِ، سُہ واتہِ منتھلی، تَمہِ سۭتۍ واتہِ دیٖنس فٲیدٕ انشاءاللہ۔ تہٕ سٲنۍ دُنیا تہِ گژھِ آباد، سون عقبیٰ تہِ گژھِ آباد۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم، از کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یِم یتھ مرضس اندر مبتلا، یا اللہ، تِمن بخش شفا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، یا اللہ، تِمن شفا۔ یِم سانٮ۪ن گرن منٛز در بستر بیمار، یا اللہ، تِمن شفا۔ یا اللہ، سٲنِس قرضس کر ادا، سانٮ۪ن مرضن بخش شفا۔ یا اللہ، یہِ کینٛژھا ییٚتہِ ووٚن، یا اللہ، اَسہِ دِ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔